السلام علیکم۔ خٲر مقدم چھُو تُہۍ سانہِ یَتھ یوٗٹیوٗب چَنلہِ منٛز، یَتھ ناو چھُ مام کِچن سِکِل۔ آز کَرو أسۍ تۄہہِ سۭتۍ بیٛاکھ اَکھ مَزیدار کشمیٖرٕچ ٹرٛیڈِشنَل ریسِپی شِیَر، ییٚمیُک زَن ناو چھُ ماز تٔہٕر۔ یہِ ماز تٔہٕر بَناوٕنۍ چھِ واریاہ زیادٕ سَہَل تہٕ آسان۔ اَمہِ خٲطرٕ ترٛاوو أسۍ أکِس بانَس منٛز تیٖل۔ اَتھ تیٖلَس سٕموک نیٖرِتھ ترٛاوو أسۍ اَتھ منٛز کینٛہہ رۄنہٕ پھٔلۍ۔ رۄنہٕ پھٔلۍ ترٛٲوِتھٕے کَرو أسۍ اَتھ منٛز ماز ایڈ تہٕ سۭتی ترٛاووس نوٗن پنٛنہِ ٹیسٹ ایکارڈِنٛگ۔ دِموس صحیح تٔلیُن۔ اَتھ مازَس اَصٕل پٲٹھۍ تٔلیُن لٔگِتھ کَرو أسۍ اَتھ منٛز بِریانی مسالہ ایڈ۔ یہِ چھُ آپشنَل، تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ۔ سۭتی کَروس مرژٕوانٛگن 2 چمچہٕ، لیٚدرِ چمچہٕ، گرم مسالہٕ 1 چمچہٕ، بٲدیان پوڈر 1 چمچہٕ، بیٚیہِ ترٛاووس ثوبوٗت بٲدیان 1 چمچہٕ، بیٚیہِ کَروس میٖٹ مسالہ ایڈ، زیُر 1 چمچہٕ، سۭتی ترٛاووس ہوٚکھ پُدنہٕ، بیٚیہِ ترٛاووس کسوٗری میتھی 1 چمچہٕ، بیٚیہِ ترٛاووس کینٛہہ کھڑے مسالے، یَتھ منٛز زَن اَسہِ نِمٕژ چھِ دالچیٖن کلمہٕ اَکھ، بٕڈ ٲل اَکھ تہٕ سبٕز ٲل اَکھ۔ کَروُن وۄنۍ اَصٕل پٲٹھۍ مِکس۔ تَمہِ پوٚتُس کَرو أسۍ اَتھ منٛز آب ایڈ۔ تیُتُے آب کَرو أسۍ اَتھ منٛز ایڈ، یوٗتاہ اَسہِ توٚملَس منٛز ضروٗرت آسہِ۔ اَتھ تھاوو أسۍ ٹھانٛڈ، دِموس سٹیٖم اَکھ زٕ۔ سٹیٖم اَکھ زٕ لٔگِتھ پھیوروُن أسۍ یہِ اَمِچ گرٛیوی، کَروُن صاف۔ صاف کٔرِتھ ترٛاوو أسۍ یہِ ماز أکِس بانَس منٛز۔ سۭتی ترٛاووس توٚمُل۔ یوٗتاہ تۄہہِ ضروٗرت آسہِ، تیُتُے کٔرۍزیو تُہۍ استعمال۔ یہِ اوس اَسہِ گۄڈٕنٮ۪تھٕے وَزوُن تھوٚومُت۔ اَمہِ پوٚتُس کَرو أسۍ اَتھ منٛز سۄ گرٛیوی ایڈ، یۄس اَسہِ گۄڈٕنٮ۪تھٕے چھٲنِتھ ٲس تھٲومٕژ۔ گرٛیوی ایڈ کٔرِتھ ترٛاوو أسۍ اَتھ منٛز گٮ۪و چمچہٕ اَکھ اوس اَسہِ کٔرِتھ تھوٚومُت۔ بیٚیہِ کَروس نوٗن بیٚیہِ ایڈ۔ یِپٲرۍ کِنۍ اوس اَسہِ پرٛانَس تھوٚومُت پیسٹ بَنٲیِتھ، یہِ تہِ کَروس 1 چمچہٕ ایڈ۔ یہِ کَروُن أسۍ اَصٕل پٲٹھۍ مِکس۔ یہِ چھُ اَسہِ برابر تِتھَے پٲٹھۍ رَنُن، یِتھ پٲٹھۍ أسۍ پنٛنٮ۪ن گَرَن منٛز بَتہٕ چھِ رَنان۔ کَروس ٹھانٛڈ بنٛد۔ تھاوُن کینٛہَس ٹایمَس تیار گژھنہٕ خٲطرٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ اَصٕل پٲٹھۍ تیار گوٚمُت۔ أتھۍ سۭتی گٔیہِ سٲنۍ أزِچ مَزیدار ریسِپی تیار۔ مےٚ چھِ اُمید زِ تۄہہِ اوس سون أزیُک ویٖڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دِیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنُن فیٖڈبیک۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔